बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू बच्चों बस सुमीना मैम गवर्नमेंट बॉयज़ मिडिल स्कूल जचलारा पे जून राजवार डिस्ट्रिक्ट कुपवारा आज मे थर्ड लेक्चर दिन इम चैप्टर नाव इंडस्ट्रीज आज टॉपिक बह परनामो तय बच्चों तमिक नाव फैक्टर्स इफेक्टिंग लोकेशन ऑफ इंडस्ट्रीज एंड इंडस्ट्रियल सिस्टम इंडस्ट्रियल रीजन्स कम ती परो इसके टॉपिक्स मज क्लास 8th सब्जेक्ट जियोग्राफी बच्चों अगर कुन जाए इंडस्ट्री खोलन सह खोलने ब्रो फैक्टर्स तम यम ध्यानस मज पेवान थावन अत पेवान इंडस्ट्री खुलावन तम कम फैक्टर्स वो अके तुम हेकू पन टेक्स्ट बुक पे वुचित अकिस बनोमत फैक्ट्री इंडस्ट्री बनोमत अत क्या ज़रूरी कुस चीज़ ज़रूरी गोथै वुचान रॉ मटीरियल अगर इंडस्ट्री खुलावान रॉ मटीरियल तोतान बराबर वातान दुयम वुचान लेबर मजूर तत एवेलेबल लेबर तत इंडस्ट्री हेको तत खुलत त्रेयम वुचान कैपिटल पोस अगर मुनी पोस तेल हेके इंसान इंडस्ट्री खोलित अगर न पोस कहीं तेल हेक खोलित कहीं इंडस्ट्री मार्केट ये तत नेर प्रोडक्ट इंडस्ट्री मज तह मार्केट्स तान वातान यह चीज़ ध्यानस मज थावन पावर सप्लाई अत इंडस्ट्री असल पट लैंड ज़मीन किस तत ये इंडस्ट्री खोलन ट्रांसपोर्ट फैसिलिटी तत तान वातान रोड क्युथ तत या वुचान वाटर सप्लाई वाटर तह ज़रूरी क्या इंडस्ट्री मज वाटर तक लगे चीज़ ध्यानस मज थावन चीज़ अकिस इंसानस ज़रूरी चीज़ युथी कह इंडस्ट्री खोलान सह चीज़ ध्यानस मज थावान बच्चों चीज़ यम फैक्टर्स ईजली एवेलेबल सिटियन मज पावर तत लेबर लैंड ट्रांसपोर्ट मार्केट मगर यम बैकवर्ड एरियाज तमन जायन चीज़ ईजली एवेलेबल कहें बच्चों गवर्नमेंट कुन साथ दिवान इंसेंटिव्स दिवान बैकवर्ड एरियान मज इंडस्ट्री खोलना मगर गवर्नमेंट यह ध्यानस मज थावान कि अगर कुन जाए इंडस्ट्री खोलो तथ जाए गसन फैसिलिटी गसन तथ जाए आसनी वाटर गैस आसुन ट्रांसपोर्ट लैंड पावर रॉ मटीरियल गैस तत वातुन मगर बैकवर्ड एरियान मज गवर्नमेंट कुन साथ दपान टैक्स हसा करू तह माफ तुम दियो टैक्स कह इंडस्ट्रीन वन तुम खोलो इंडस्ट्री आज टैक्स हसा दियो न ईतन वर्यन कहें तो या पावर सप्लाई तमन दिवान फ्री ऑफ पावर सप्लाई दिवान या लोअर ट्रांसपोर्ट कास्ट तमन या अदर इंफ्रास्ट्रक्चर तमन दिवान बाकी चीज़ बैकवर्ड एरिया मज हेकान लोग इंडस्ट्री खोलित ये गवर्नमेंट तमन सपोर्ट करान बच्चों चीज़ रॉ मटीरियल पावर लैंड ट्रांसपोर्ट लेबर कैपिटल मार्केट फैक्टर्स ज़रूरी मज अगर सारी फैक्टर आसन तेल असल तथ जाए बन असल पट इंडस्ट्री अगर वो मज कहीं फैक्टर आसन कहें तथ जाए तेल गवर्नमेंट करान हेल्प लूकन चीज़ बैकवर्ड एरियान मज खास कर करान गवर्नमेंट हेल्प इंडस्ट्रियलाइजेशन गसान डेवलपमेंट गसान ग्रोथ गसान टाउनन मज बे सिटियन मज गसान वन वो इंडस्ट्रियल सिस्टम कत वन एग्रीकल्चर युथी मे चैप्टर पनो तथ मज वोन मे बच्चों ये कि योर पेवान इनपुट पेवान दिन पत्ते गसान प्रोसेस गसान
پَتہٕ چھِ نیران اَسہِ آوُٹ پُٹ. ایٚگرِکَلچَر یُس اوس سُہ اوس اِنپُٹ سُہ اوس یورٕ دِوان أسۍ کانٛہہ چیٖز. ایٚگرِکَلچَر چھِ پرٛایمری ایٚکٹِوِٹی مگر یُس یہِ اِنڈَسٹِرٛیَل سِسٹَم چھُ یہِ چھِ سیٚکَنٛڈرٛی ایٚکٹِوِٹی. اَتھ منٛز چھِ پرٛوسیٚس گژھان. أسۍ کیٛاہ اِنپُٹ چھِ یورٕ دِوان أسۍ چھِ دِوان یورٕ را میٚٹیٖریَلٕز یورٕ چھِ أسۍ دِوان چیٖز یورٕ لیبَر چھِ أسۍ یورٕ لگاوان یا چھِ أسۍ یورٕ ٹرٛانَسپوٹ دِوان پاوَر دِوان. یِم چیٖز چھِ أسۍ دِوان یورٕ بَچو. اِنپُٹ چھِ أسۍ یورَے دِوان یِتھ کٔنۍ مےٚ ایٚگرِکَلچَر ٹاپِکَس منٛز تہِ پَرنو یورٕ چھِ أسۍ دِوان اِنپُٹ دِوان چھِ أسۍ یورٕ أتی چھِ اَسہِ اورٕ نیران پرٛوسیٚس چھِ گژھان پَتہٕ چھِ نیران آوُٹ پُٹ. یُس یہِ پرٛوسیٚس چھِ گژھان اِنڈَسٹِرٛیَل سِسٹَمَس منٛز پرٛوسیٚس چھِ گژھان اَتھ چھِ أسۍ وَنان ایٚکٹِوِٹیٖز دیٹ کَنوٲرٹ را میٚٹیٖریَل اِنٹُو فِنِشٕڈ پرٛوڈَکٹ. یُس یہِ اِنپُٹ یورٕ دیُت یُس یورٕ را میٚٹیٖریَل دیُت اَتھ چھِ کانٛہہ شیپ یِوان دِنہٕ پرٛوڈَکٹ یِوان بَناونہٕ پرٛوسیٚس یِوان کَرنہٕ اَتھ منٛز اَتھ را میٚٹیٖریَلَس کَنوٲٹ یِوان کَرنہٕ اِنٹُو فِنِشٕڈ پرٛوڈَکٹَس منٛز. آوُٹ پُٹَس منٛز چھِ یہِ چھِ اٮ۪نٛڈ پرٛوڈَکٹ بَنان پَتہٕ چیٖز بَنان پَتہٕ یُس مارکیٹَس منٛز أسۍ کٕنان چھِ پَتہٕ چھِ أسۍ پونٛسہٕ اِنکَم کَماوان تَتھ چھِ أسۍ وَنان آوُٹ پُٹ. وۄنۍ وٕچھ اَسہِ اِنڈَسٹِرٛیَل سِسٹَمَس منٛز بَچو اِنڈَسٹِرٛیَل سِسٹَمَس منٛز چھِ اِنپُٹ چھِ گژھان پَتہٕ چھِ گژھان پرٛوسیٚسٕز چھِ گژھان آوُٹ پُٹ چھِ گژھان. اِنپُٹ چھِ أسۍ یورَے دِوان را میٚٹیٖریَل دِمو أسۍ یورَے لیبَر ٹرٛانَسپوٹ پاوَر یِم چھِ أسۍ یورَے دِوان پَتہٕ چھِ گژھان پرٛوسیٚس یہِ را میٚٹیٖریَل چھِ گژھان کَنوٲٹ اِنٹُو فِنِشٕڈ پرٛوڈَکٹ پَتہٕ چھِ آوُٹ پُٹَس منٛز اَسہِ نیران اٮ۪نٛڈ پرٛوڈَکٹ پَتہٕ چھِ أسۍ پونٛسہٕ کَماوان. وۄنۍ وٕچھو أسۍ بیٛاکھ ٹاپِک اَکھ اِنڈَسٹِرٛیَل رِجَنٕز کَتہِ جایہِ چھِ اِنڈَسٹِرٛیٖز میپَس پٮ۪ٹھ چھُو تُہۍ وٕچھان اِنڈَسٹِرٛیَل رِجَنٕز کَتھ چھِ أسۍ وَنان یہِ وٕچھو أسۍ گۄڈنٮ۪تھٕے بَچو. اگر کانٛہہ اِنڈَسٹِرٛی کھولان چھِ کُنہِ جایہِ کھولان چھِ اِنڈَسٹِرٛی تٔمۍ سٕنٛدِ وجہ سۭتۍ چھِ بیٛاکھ یۄس تَس سُنٛد فرٛٮ۪نٛڈ آسہِ یا نیبَر آسٮ۪س یا تٔمِس کُن وٕچھِتھ چھِ سُہ کھولان اِنڈَسٹِرٛی تَتَتھ. یِتھَے کٔنۍ چھِ تَتَتھ یِوان واریاہ اِنڈَسٹِرٛیٖز یِوان تَتھ رِجَنَس منٛز یِوان واریاہ اِنڈَسٹِرٛیٖز یِوان چھِ تِم چھِ اَکھ أکِس سۭتۍ شِیَر کَران بٮ۪نِفِٹٕز کیٛازِکہِ تِم چھِ واریاہ کٕلوز آسان اَکھ أکِس سٕنٛز تِم اِنڈَسٹِرٛیٖز تِم چھِ اَکھ أکِس دِوان اگر نہٕ پاوَر سَپلاے آسہِ تِم چھِ اَکھ أکِس واٹَر دِوان پاوَر سَپلاے کَران تَتھ چھِ أسۍ وَنان اِنڈَسٹِرٛیَل رِجَن. کَتھ جایہِ چھِ یَتھ ؤرٕلڈَس منٛز وٕچھو أسۍ کَتھ جایہِ چھِ ایٖسٹٔرٕن نارٕتھ اَمریٖکا کہِ پٮ۪ٹھ کَنۍ چھُو تُہۍ وٕچھان اَمریٖکا ییٚکیٛاہ یَتھ جایہِ اَمریٖکاہَس منٛز چھِ ایٖسٹٔرٕن سایڈ مگر یُس چھُ وٮ۪سٹٲرٕن اینٛڈ سٮ۪نٹرٛل یوٗروپَس منٛز ییٚکیٛاہ تُہۍ ہیٚکِو وٕچھِتھ یوٗروپ تہِ یِمَن جایَن چھِ یِم چھِ اِنڈَسٹِرٛیَل رِجَنٕز. ایٖسٹٔرٕن یوٗروپَس منٛز چھِ ایٖسٹٔرٕن ایشیاہَس منٛز ییٚکیٛاہ میپَس منٛز ہیٚکِو تُہۍ بَچو وٕچھِتھ. وۄنۍ وٕچھو أسۍ بَچو اِنڈَسٹِرٛیٖز چھِ یِوان اِنڈَسٹِرٛیَل رِجَنٕز چھِ یِوان تَتھ جایہِ لوکیٹ یِوان کَرنہٕ یَتھ جایہِ ٹٮ۪مپریٹ ایریاز آسہِ نِیَر سی پوٹٕس اینٛڈ کولڈ فیٖلڈٕس. اَمیُک مطلب گوٚو بَچو یَتھ جایہِ کٕلایمیٹ واریاہ اَصٕل آسہِ کیٛازِکہِ کٕلایمیٹُک تہِ چھِ واریاہ اَثر پٮ۪وان اِنڈَسٹِرٛیَل رِجَنَس پٮ۪ٹھ أتی چھِ اَصٕل پٲٹھۍ کٲم کار گژھان تَتھ جایہِ اِنڈَسٹِرٛی یَتھ جایہِ آسہِ یا چھِ أسۍ تَتھ جایہِ لگاوان سی پوٹ سَمنٛدر کٮ۪ن بَٹھٮ۪ن پٮ۪ٹھ لگاوان اِنڈَسٹِرٛی کیٛازِکہِ تَتھ پٮ۪ٹھ چھِ ایٖزلی گژھان اَسہِ ٹرٛانَسپوٹ کَرُن شِپو ذٔریعہِ پَتہٕ کَران ٹرٛیڈ کَران أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ سوزان یہِ مال نیران چھِ اِنڈَسٹِرٛیَن منٛز یا کولڈ فیٖلڈ پاوَر رُکایَرمٮ۪نٛٹٕس چھِ واریاہ ضٔروٗری تھٔرمَل پاوَر پٕلانٛٹ یِتھ کٔنۍ أسۍ چھِ وٕچھان تَمہِ سۭتۍ چھِ کولۍ یِوان زالنہٕ یِوان تَتھ چھِ أسۍ پَتہٕ پاوَر سَپلاے گژھان اِنڈَسٹِرٛی باپَتھ چھِ واریاہ یہِ ضٔروٗری. ٹٮ۪مپریٹ ایریاہَن منٛز نِیَر سی پوٹَن جایَن کول فیٖلڈَن جایَن یِمَن جایَن چھِ لوکیٹ أسۍ کَران یِمٕے اِنڈَسٹِرٛیَل. وۄنۍ وٕچھو أسۍ اِنڈَسٹِرٛیَل رِجَنٕز اِن اِنڈیا کَتہِ چھِ اِنڈیاہَس منٛز کَتھ جایہِ چھِ اِنڈَسٹِرٛیٖز مُمباے پُنے کَلَسٹَرَس منٛز چھِ بَچو بٮ۪نٛگلوروٗ تامِل ناڈوٗ رِجنَس منٛز چھِ ہُگلی رِجنَس منٛز چھِ احمد باغ بَروڈا رِجنَس منٛز چھِ چھوٹا ناگپوٗر اِنڈَسٹِرٛیَل بیلٹَس منٛز چھِ وِشاکھاپٹنَم گُنتوٗر بیلٹَس منٛز چھِ دہلی منٛز میٖرٹَس منٛز چھِ گُڑگاوں دہلی میٖرٹَس منٛز رِجنَس منٛز کولام تِرٛوَندرا پَٹنَمَس منٛز اِنڈَسٹِرٛیَل کَلَسٹَر یِم جایہِ چھِ اِنڈیاہَس منٛز ؤرٕلڈَس منٛز چھِ اَمریٖکاہَس منٛز
نارٕتھ اَمریٖکا ایٖسٹٔرٕن نارٕتھ اَمریٖکاہَس منٛز وٮ۪سٹٲرٕن سٮ۪نٹرٛل یوٗرپَس منٛز ایٖسٹٔرٕن یوٗرپ منٛز ایٖسٹٔرٕن ایشیاہَس منٛز چھِ بَچو وۄنۍ پوٚر اَسہِ ایز بَچو أزکِس ٹاپِکَس منٛز پوٚر اَسہِ فیکٹٲرٕز کٕم کٕم چھِ یِم اِفٮ۪کٹ چھِ کَران لوکیشَن آف اِنڈَسٹرٛیٖز تِم فیکٹٲرٕز کٕم کٕم چھِ اَسہِ ضروٗری دھیانَس منٛز تھاوٕنۍ یَتھ منٛز أسۍ اِنڈَسٹرٛی ییٚلہِ اگر اَسہِ کُنہِ جایہِ اِنڈَسٹرٛی آسہِ کُنہِ جایہِ بَناوٕنۍ تَتھ جایہِ کٕم کٕم فیکٹٲرٕز چھِ دھیانَس منٛز تھاوٕنۍ را میٹیٖریَل پاوَر لینٛڈ ٹرٛانَسپوٹ لیبَر کیپٹَل مارکیٹ یِم چھِ واریاہ ضروٗری اِنڈَسٹِرٛیَل سِسٹَمَس منٛز وٕچھ اَسہِ یورٕ چھِ أسۍ اِنپُٹ دِوان پَتہٕ چھِ اَسہِ پرٛوسٮ۪س گژھان یہِ چھِ پرٛوسٮ۪س منٛز سٮ۪کنٛڈرٛی ایٚکٹِوِٹی چھِ گژھان اَتھ منٛز چھِ کَنوٲٹ گژھان را میٹیٖریَل اِنٹُو فِنِشٕڈ پرٛوڈَکٹَس منٛز پَتہٕ چھِ آوُٹ پُٹ نیران اِنڈَسٹِرٛیَل ریٖجَنٕز وٕچھ اَسہِ بَچو اِنڈیاہَس منٛز کَتھ کَتھ جایہِ چھِ وٲلڈَس منٛز کَتھ کَتھ جایہِ چھِ اِنڈَسٹِرٛیَل ریٖجَنٕز کَم کَم چھِ وۄنۍ پَرو أسۍ پَگاہ بَچو پَگاہ کِس ٹاپِکَس منٛز اِنڈَسٹِرٛیَل ڈِزاسٹَر کَتھ چھِ أسۍ وَنان تہِ پَرو أسۍ پَگاہ کِس ٹاپِکَس منٛز پٕلیٖز سِٹے ایٹ ہوم اینڈ ٹیک کِیَر اللہ حافِظ